اعوذ باللہ من الشیطان اللعین الرجیم۔ بسم اللہ الرحمن الرحیم۔ الحمد للہ رب العالمین والعاقبۃ للمتقین والصلاۃ والسلام علی سیدنا محمد وآلہ الطیبین الطاہرین۔ بیٚیہِ اَکہِ لَٹہِ چھُس پروردگارِ عالمیٖنَس کُن شُکُر بجاہنا، خۄدایَن دیُت بیٚیہِ توفیٖق، کینٛہہ مسائل کَرو تُہٕنٛدِس خدمتَس منٛز عرض۔ یا وٲتۍ أسۍ شرکیاتِ نماز تمام کرنہٕ پتہٕ نمازِ احتیاط۔ نمازِ احتیاط کَتھ چھِ وَنان؟ یِم زَن اِنسانَس ترٛٮ۪ن تہٕ ژورَن تہٕ پانٛژَن منٛز، ترٛٮ۪ن تہٕ ژورَن منٛز اگر شک گژھِ، پتہٕ چھِ أمِس پٮ۪وان نمازِ احتیاط پَرٕنۍ، یِتھ پٲٹھۍ مُفصل بحث کوٚر۔ ترٛٮ۪ن تہٕ ژورَن منٛز، ترٛٮ۪ن پٮ۪ٹھ بِنا تھٲیِتھ، ژورَن پٮ۪ٹھ بِنا تھٲیِتھ چھےٚ پَتہٕ پٮ۪وان أمِس نمازِ احتیاط پَرُن۔ نمازِ احتیاط چھُ تکبیرۃ الاحرام گوٚنٛڈ تہٕ سلام پَرنہٕ پَتہٕ تھوٚد ؤتھِتھ لٲج نماز۔ پَتہٕ اَکھ رکعت ٲسۍتَن یا زٕ رکعت ٲسۍتَن۔ گاہے چھِ کُنہِ نمازِ منٛز زٕ رکعت پٮ۪وان پَرنہِ، گاہے چھِ کُنہِ رکٲژ منٛز اَکٲے رکعت پٮ۪وان پَرٕنۍ نمازِ احتیاط۔ وۄنۍ چھِ نمازِ احتیاطس یِہے فرق باقیو نمازو نِش، اَتھ چھَنہٕ زیٚیہِ سۭتۍ نیت کرنٕچ ضروٗرت کینٛہہ۔ مثلاً نمازِ صُبحس کرٕ بہٕ زیٚیہِ سۭتۍ نیت، مگر یُس زَن نمازِ احتیاط چھُ یِوان پرنہٕ، اَتھ چھَنہٕ نیت کرنٕچ زیٚیہِ سۭتۍ ضروٗرت کینٛہہ۔ قنوٗت چھُس نہٕ کٕہٕنۍ، سوٗرٕ تہِ چھَس نہٕ کِہیٖنۍ، صرف چھُ اَتھ سورہ حمدٕے یوتن۔ تکبیرۃ الاحرام گوٚنٛڈ، سورہ حمد۔ بیٚیہِ چھِ اَتھ نمازِ فرق، سورہ حمد تہِ گژھِ یُن آہستہٕ پرنہٕ، یہِ گژھِ نہٕ یُن بڑِ پرنہٕ کینٛہہ۔ بیٚیہِ چھُ نمازِ احتیاطس وٲجِب پتھ سجدٕ پتہٕ تشہد پرُن، سلام دِنۍ، اگر دُ رکعتی وٲجِب آسہِ، اگر زٕ رکعت آسہِ۔ اگر اَکٲے رکعت وٲجِب آسہِ، أکسٕے رکعژ پتہٕ چھُ سلام تہِ پھِرِ، تشہد تہِ دیُن تہٕ سلام تہِ۔ اگر نہ دُ رکعتی ٲس، اَمہِ ییٚمہِ روٚستُے بیٚیہِ چھُس وۄتھُن سمع اللہ لمن حمدہ، وۄتھُن تھوٚد تہٕ دوٚیِم رکعت تہِ پَرٕنۍ صرف سورہ حمدٕے یوتن، قنوٗت روٚستُے، تہٕ اَمہِ پتہٕ کَرِ رکوع، اَمہِ پتہٕ وَسہِ سجدس، سجدٕ پتہٕ وۄتھِ تھوٚد تہٕ تِتھَے پٲٹھۍ پَرِ تشہد تہِ تہٕ پتہٕ پَرِ سلام۔ اگر وۄنۍ کٲنٛسہِ شخصن سلامہِ پتہٕ عمداً نمازِ احتیاط پوٚرُے، نمازِ احتیاط اوس وٲجِب، عمداً پوٚرنُے نہٕ یا سہواً پوٚرُن نہٕ کِہیٖنۍ۔ امام لیکھان، حضرت امام لیکھان، بنابر احتیاط وٲجِب چھُ أمِس، اکھ پرِ پتہٕ نمازِ احتیاط تہِ، بیٚیہِ کرِ دوٚیمہِ لٹہِ نماز تہِ ادا۔ کیازِ؟ أمِس ٲس یہِ نمازِ سۭتی، ولے أمۍ پوٚر نہٕ عمداً، ولا سہوٕے، سہلٕے چھُ۔ یا سہواً گوس، مٔشِتھ گوس، پتہٕ پیوس یاد، نماز ژٔٹِتھ درٛاو اوکُن، أمِس پیوٚو یاد۔ امام لیکھان، ہم پٔرِن نمازِ احتیاط، ہم پٔرِن نماز تہِ دوٚیمہِ لٹہِ، نَیہِ اَکہِ لٹہِ یَتھ نمازِ منٛز شک گوس۔ وۄنۍ چھُ بیٛاکھ سجدے سہو اَتھ منٛز اَسہِ یِوان۔ سجدے سہو کیٛاہ سا گوٚو؟ سجدے سہو چھُ اِنسانَس نمازِ پتہٕ۔ نمازِ پتہٕ چھُ سجدس پٮ۪ٹھ گژھُن، أمِس چھُ پَرُن بسم اللہ و باللہ، اللہم صل علی محمد و آل محمد، سجدے سہوس منٛز ذِکر۔ یا پَرِ بسم اللہ و باللہ، السلام علیک ایھا النبی و رحمۃ اللہ وبرکاتہ۔ یِمو دۄیو ذِکرو منٛز یۄس ذِکر أمِس خۄش گژھِ، سجدے سہوس منٛز ہیٚکہِ یہِ تلاوت کٔرِتھ۔ پتہٕ بیٚہہِ پتھر، سجدٕ اکھ کرِ، تمہِ پتہٕ وَسہِ دوٚیمِس، تمہِ پتہٕ بیٚہہِ، پتہٕ پھِرِ تشہد، تشہد پتہٕ پرِ سلام۔ سجدے سہوس چھُنہٕ تکبیرۃ الاحرام کِہیٖنۍ۔ اگر اِنسانس سجدے سہو چھُ وٲجِب، اتھ چھُنہٕ تکبیرۃ، نماز مۄکلووُن، السلام علیکم ورحمۃ اللہ وبرکاتہ، یِتھے پٲٹھۍ چھُ وسُن سجدس۔ نہ چھُ اتھ تکبیرۃ الاحرامٕے، نہ چھُ اتھ کِہیٖنۍ، یِتھے پٲٹھۍ ووٚتھ سجدس، تتھ پٮ۪ٹھ پٔرٕن یہِ ذِکر، پتہٕ ووٚتھ بیٚیہِ استغفر اللہ ربی واتوب الیہ، ووٚتھ بیٚیہِ سجدس، بیٚیہِ پٔرٕن یِہوٚے ذِکر، بسم اللہ، السلام علیک ایھا النبی، بسم اللہ و باللہ، اللہم صل علی محمد، دۄیو ذِکرو منٛز یۄس خۄش گژھِ۔ تمہِ پتہٕ پھِرِ تشہد، تمہِ پتہٕ گٔیہِ سلام۔ وۄنۍ چھُ وٕچھُن اَسہِ سجدے سہو کتٮ۪تھ کتٮ۪تھ چھُ وٲجِب گژھان۔ سجدے سہو کتٮ۪تھ چھُ وٲجِب گژھان؟ اکھ، اگر نمازِ منٛز سہواً أمِس کتھٕ جورا کرن۔ بیٚیِس، نماز اوس پران، أتھۍ منٛز کوٚر، "ہے فلانیا"، یا نِچہِ دوٚپ، "ہے ژھۄپہٕ کرِ"، مثلاً ژوٚل اچانک کرٛیکھ نیٖرِتھ، فرماوان أمِس پٮ۪ٹھ چھُ سجدے سہو وٲجِب۔ یا گوس اکھ سجدٕ گوس مٔشِتھ۔ أمِس ٲسۍ زٕ سجدٕ، چھِ اکھ رُکُن، اکوے سجدٕ دیُتُن، اکھ سجدٕ گوس مٔشِتھ۔ مگر یہِ چھُ دوٚیمہِ رکٲژ یا ترٛیٚیمہِ رکٲژ ہٕنٛدِس منٛز گوٚمُت۔ مثلاً گۄڈٕنِچ، دوٚیمہِ رکٲژ منٛز گوٚو یا گۄڈٕنِچ رکٲژ منٛز گوٚو اکھ سجدٕ مٔشِتھ۔ یہِ ووٚتھ تھوٚد، سورہ حمد چھُ یہِ پران۔ اگر أمِس سورہ حمد پران پران یاد پیٚیہِ، یہِ وسِن بۄن، یہِ کرِ نَیہِ اکھ سجدٕ، پتہٕ وۄتھِ نَیہِ۔ نہ، اگر یہِ رکوعس منٛز دٲخل اوس گوٚمُت، رکوع چھُ پران، أمِس پیٚو یاد، ہے، مےٚ اوٚتام اکٲے سجدٕ کوٚر، اکھ سجدٕ کوٚرُم نہٕ کِہیٖنۍ، دپان یہِ ہیٚکہِ نہٕ وۄنۍ اتٮ۪تھ واپس پھِرِتھ کینٛہہ۔ یا دوٚیمہِ رکٲژ منٛز چھُ یہِ سجدٕ أمِس گوٚمُت مٔشِتھ، یا ترٛیٚیمہِ رکٲژ منٛز، ژوٗرمہِ رکٲژ منٛز چھُ یہِ پران سبحان اللہ والحمد للہ ولا، أمِس پیٚو یاد، یہِ ؤسِن واپس، یہِ ہیٚکہِ سجدٕ کٔرِتھ، پتہٕ کھسہِ واپس وۄتھِ تھوٚد، پتہٕ پرِ ذِکِر بیٚیہِ۔ نہ، اگر یہِ رکوعس منٛز دٲخل گوٚو، امہِ پتہٕ ہیٚکہِ نہٕ یہِ واپس پھیٖرِتھ کینٛہہ۔ تمے موٗجوٗب چھُ أمِس پتہٕ سجدے سہو کرُن۔ أمِس پیٚو یاد رکوع پتہٕ سجدے سہو چھُس کرُن امہِ باپتھ۔ بیٚیہِ کیٛاہ سا چھُ، اگر ژُ رکعتی نمازِ منٛز گوٚو شک، مےٚ پریا ژور کِنہٕ پانٛژھ، ژورن پٮ۪ٹھ تھایہِ بِنا تہٕ پتہٕ کمہِ پتہٕ کرِ سجدے سہو۔ بیٚیہِ چھُ احتیاطِ وٲجِب، حضرت امام لیکھان، احتیاطِ وٲجِب چھُ اگر انسان نمازِ منٛز سلام پٔرٕن تتھ جایہِ ییٚتٮ۪تھ نہٕ شوٗبِہس، أمِس ٲس ژوٗرمہِ رکٲژ منٛز سلام پھِرُن، أمۍ پھِر ترٛیٚیمہِ رکٲژ منٛز۔ أمِس ٲس ترٛیٚیمہِ رکٲژ منٛز سلام پھِرُن، أمۍ پھِر دوٚیمہِ رکٲژ منٛز۔ بے جا سلام پھِرُن ترٛیٚیمہِ رکٲژ منٛز، ژُ رکعتی نمازِ منٛز، فرمان أمِس سٕنٛز نماز چھِ صحیح، مگر سجدے سہو چھُ کرُن، أمِس پیٚو یاد، مگر نماز ژٔٹٕن نہٕ کینٛہہ، یہِ وۄتھِ تھوٚد، سلام گٔے اضٲفی، امہِ باپتھ چھُ سجدے سہو۔ یا انسانس گوٚو تشہد مٔشِتھ، تشہد گوٚوس مٔشِتھ، امہِ باپتھ تہِ چھُ سجدے سہو کرُن، یہِ زن حضرت امام رضوان اللہ تعالیٰ تمام مراجعن ہٕنٛز، اکثر مراجعن ہٕنٛز چھِ یِہوٚے نظر، یِمن جاین چھُ سجدے سہو وٲجِب۔ احتیاطِ مستحب کیٛاہ سا چھُ؟ فرماوان، احتیاطِ مستحب چھُ، اگر کانٛہہ انسانس سلام، وٲجِب سلامہِ منٛزٕ بے جا کانٛہہ چیٖزا زیٚیہِ منٛز درٛاو، یۄس زن سلام وٲجِب چھِ، اکھ مقدارا گوٚو تمہِ سلامہِ منٛزٕ، تِکیٛازِ ترٛیٚیو سلامو منٛز چھِ اکھ سلام وٲجِب، یا دۄیو سلامو منٛز چھِ اکھ سلام، السلام علیک ایھا النبی ورحمۃ اللہ وبرکاتہ، یہِ چھُنہٕ سلام کینٛہہ، یہِ چھُ تشہد سۭتۍ سۭتۍ یِوان، السلام علینا وعلی عباد اللہ الصالحین، السلام علیکم، یِمو دۄیو منٛز چھِ اکھ سلام وٲجِب۔ اگر یِمو منٛز کُنہِ جایہِ بے جا طریٖقس منٛز ژٔج، امہِ ساتہٕ تہِ چھُ حضرت امام لیکھان، احتیاطِ مستحب چھُ، امیُک کرِ نماز، اتٮ۪تھ تہِ چھُ سجدے سہو کرُن۔ یا اگر کُنہِ ساتہٕ انسانن کانٛہہ چیٖز تلاوت کوٚر، سُے پوٚرُن غلط۔ اگر انسانن سورہ حمد چھُ پران، أمِس گوٚو اکھ حرف، زٕ حرف گٔژھ غلط، أمۍ کوٚر دوٚیمہِ لٹہِ یِم تکرار، دپان أمۍ سٕنٛز نماز چھِ صحیح، اتھ چھُنہٕ سجدے سہو کینٛہہ۔ کُنہِ ساتہٕ چھُنہٕ انسانس گژھان کانٛہہ سورہ، ذِکر چھُ ہٮ۪وان پرٕنۍ، یِہوٚے پٔرٕن غلط، مگر أمۍ دوٚیمہِ لٹہِ شیہرٕن، دپان اتھ چھُنہٕ سجدے سہو وٲجِب امہِ ساتہٕ کینٛہہ۔ اگر انسان نمازِ منٛز سہون ژھۄپہٕ کرِ، کینٛژس ٹایمس کرِ ژھۄپہٕ، ہاں، یا دوٚیمٮ۪ن الفاظن منٛز ونو، حضرت امام چھُ فرماوان، اگر نمازِ منٛز سہون کینٛژس کالس کرن کتھ، مگر یِم کتھٕ یِن سارے شُمار کرنہٕ اکے لٹہِ، فرماوان اکوے، زٕ سجدٕ کرٕنۍ چھِ سجدے سہو أمۍ سٕنٛدِ باپتھ کٲفی۔ اگر انسانن وٲجِب نمازِ منٛز کُنہِ ساتہٕ کینٛژس کالس کتھٕ کرن نمازِ منٛز، أمِس چھُنہٕ یادٕے بہٕ چھُس نماز پران، أتھۍ منٛز کرن کتھٕ جورا، مگر یِم کتھٕ جورا آیہِ أکسٕے منٛز حساب کرنہٕ، آ، اکے لٹہِ ہا کرن کتھ۔ فرماوان أمِس پزن زٕ سجدے سہو کرٕنۍ تہٕ نماز أمۍ سٕنٛز چھےٚ صحیح۔ وۄنۍ اگر حضرت انسانس یِم زن نمازِ منٛز أمِس چیٖز چھِ مٔشِتھ گٔمٕتۍ، دپان تِمن یِمو منٛز چھِ آسان یِم زن فراموش گژھن انسانس کانٛہہ چیٖز، یِمن چھُنہٕ قضا بجوز تشہد۔ صرف چھُ انسانس تشہد سٕے یوتن قضا کرُن، بیٚیہِ چھُس اکھ سجدے سہو تہِ کرُن تتھ سۭتۍ۔ اگر انسان تشہد گوٚو مٔشِتھ، أمِس چھُ یہِ تشہد نَیہِ قضا تہِ کرُن، باضٲبطہٕ تشہد پرُن، بیٚیہِ چھُ سجدے سہو تہِ کرُن۔ باقٕے یِم زن سٲری اجزا یِم زن وٲجِب چھِ، اگر عمدن تِم ترک کرِ، تیٚلہِ چھِ نماز بٲطِل، اگر عمدن گژھِ۔ مگر اگر سہون گژھِ، نماز چھنہٕ بٲطِل کینٛہہ۔ مثلِ أسۍ ونو، نمازِ وٲجبات چھِ 11، اسہِ ووٚن، بعضے چھِ رُکُن، بعضے چھِ غیرِ رُکُن۔ غیرِ رُکنو منٛز اگر کانٛہہ عمدن یا سہون مٔشِتھ گژھِ، نماز چھِ بٲطِل۔ اگر غیرِ رُکنو منٛزٕ سہون کانٛہہ چیٖز مٔشِتھ گژھِ، تٔمِس چھنہٕ نماز بٲطِل کینٛہہ، نماز تٔمۍ سٕنٛز چھےٚ صحیح۔ بیٚیہِ فرماوان، اگر نماز گُزارس سجدٕ یا تشہد گژھِ مٔشِتھ، بنا بر احتیاط وٲجِب، سلامہِ پتہٕ، بدون یہِ کہِ ژَٹہِ نٮ۪ماز، سلام پھِرنہٕ پتہٕ نٮ۪ماز چھَس نہٕ ژَٹٕنۍ۔ دٔچھُن کھووُر دی نہٕ نظر، بلکہِ أمِس پَزَن تِم چیٖز قضا کَرٕنۍ، تَمہِ پتہٕ پَزٮ۪س سجدے سہو بجا اَنُن۔ وۄنۍ اگر أتھۍ منٛز نٮ۪مازِ منٛز یہِ قضا تشہد یا سجدٕ، عمدی یا سہون، عمدن یا سہون، فرماوان، یہِ کوٚرُن ترک، دَپان أمۍ سٕنٛز نٮ۪ماز چھےٚ بٲطِل۔ اگر نٮ۪مازِ منٛز وۄنۍ قضایہِ تشہد یا سجدٕ کانٛہہ کٲمہ کٔرٕن تِژھ عمدن یا سہون، دَپان أمۍ سٕنٛز نٮ۪ماز چھےٚ بٲطِل۔ مثلاً قبلس کُن پھِرُن کمر۔ فرماوان، قضایہِ سجدٕ یُس زن أمِس اوس اَنُن، دَپان أمۍ سٕنٛز نٮ۪ماز چھےٚ صحیح، مگر أمِس پَزِ تیٚلہِ قضا سجدٕ کَرُن۔ اگر أمِس پُشتِ بہ قبلہٕ گوٚو، نٮ۪ماز چھےٚ نَتہٕ بٲطِل، کیٛازِ ییٚمہِ ساتہٕ قبلس کُن اِنسانس تھر گٔیہِ، نٮ۪ماز گٔیہِ پانے بٲطِل۔ وۄنۍ چھُ أتی بیٛاکھ مسلہٕ فرمان، اگر کٲنٛسہِ اِنسانس سلام یا تشہد اوسُس قضا کَرُن، اگر تَمہِ باپتھ بدل کانٛہہ کٲمہ انجام دِیَن، مثلاً سجدے سہو اوس أمِس وٲجِب، فرماوان أمِس پَزِ بعد از نٮ۪ماز سجدے سہو یا تشہد قضا کَرُن تہٕ سجدے سہو تہِ پتہٕ بجا اَنُن۔ یِم چھِ تِم مسٲیِل یِم زَن کم پہمتھ چھِ یِوان پیش، مگر توتہِ تذکرن گژھن یِم یاد آسٕنۍ۔ وۄنۍ تھٲو اَسہِ صرف کٔژَن جایَن چھُ اَسہِ سجدے سہو وٲجِب تہٕ نٮ۪مازِ احتیاط کَتھ چھِ وَنان، تہٕ سجدے سہوَس منٛز چھِ ذِکِر پَرٕنۍ۔ تَتھ چھُنہٕ تکبیرت احرام پَرنٕچ ضروٗرت۔ یِتھَے پٲٹھۍ وَسہِ نٮ۪ماز مۄکلٲوٕن، سیوٚدُے وَسہِ سجدَس، ذہنَس منٛز تھایہِ یہِ چھُ سجدے سہو۔ تَتھ چھُ پَرُن بسم اللہ و باللہ، اللہم صل علی محمد و آل محمد، ذِکرِ بدل، یا بسم اللہ و باللہ، السلام علیک ایھا النبی و رحمۃ اللہ وبرکاتہ۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔ اگر تۄہہِ ویڈیو پسند آو، تیٚلہِ چھِ ویڈیو لایک تہٕ شیئر کرُن۔ سۭتۍ سۭتۍ اگر تُہۍ فیس بُکس پٮ۪ٹھ وٕچھان چھِو یا تہٕ یوٗٹیوٗبس پٮ۪ٹھ وٕچھان چھِو، دۄشوٕنی خٲطرٕ أکِس سیکنڈس، أکِس لحظس سایڈس پہمتھ یُن، سٲنۍ چینل احکامِ دین چھِ حتماً سبسکرایب کرٕنۍ۔ سبسکرایب کرنس سۭتۍ سۭتۍ چھِ بیل آیکن تہِ دباوُن، تاکہِ یُس تہِ کانٛہہ لیٹسٹ ویڈیو اپلوڈ کرو، سُہ واتہِ تۄہہِ عزیزن تامتھ سارنٕے برونٛٹھ۔ والسلام، خدا حافظ۔